بسم اللہ کروا؟ کر سا بسم اللہ۔ بسم اللہ۔ فیصل صٲب چھُ وَنان، 30 سیکنڈ تھاو بار۔ فیضان صٲب، یہِ روٗد اَسہِ ییٚتنَس اَصٕل حِساب۔ کُس؟ یہِ۔ نَتہٕ ٲسۍ أسۍ کَران کٲم، بوٗزتھا؟ أسۍ ٲسۍ پھِران سورُے رَس وَس، سُہ اوس گژھان ضایع۔ کیٛاہ اوس گژھان؟ صحیح۔ پَلیٹ تہِ اوس گژھان خراب۔ صحیح۔ وۄنۍ تھاوو نہٕ أسۍ رَس کِہیٖنۍ، مگر اَتھ چھُنہ بدل چیٖز، یِم گژھن توٚتَتھ تام خراب۔ وٕچھ سا، یِم چھِ رِستہٕ ترٛےٚ، ہاں؟ صحیح۔ کیمرا مین فوکس کرو۔ کیٛاہ یِم تھاو کُنہِ سایڈٕ، یِم چھِ گٔمٕتۍ پلیٹَس منٛز غٲبٕے۔ یَتھ کرو یی۔ آ، کر سا۔ ژےٚ چھُے نا پَتہ یَتھ کھڑا تُلُن؟ پَتہ۔ ژےٚ آیہِ میٛٲنۍ کَتھ سَمجھ؟ آ۔ ژٕ تُلُکھ نا پَتہٕ کھڑا تَتہِ نَس، کھڑا آیہِ۔ وۄنۍ کوٗتاہ ٹایم چھُکھ ژٕ وَنان فیضان صٲب بہٕ دِمہٕ اَتھ؟ مِنَٹ۔ 1 مِنَٹ۔ 1 مِنَٹ۔ وۄنۍ تھاوو یِکُن، یہِ گژھِ بۄن کُن۔ فیضان صٲب، آ جی۔ ییٚتنَس دیُتوٕ تۄہہِ چیلنج۔ صحیح۔ کر سا۔ بسم اللہ کرو أسۍ پانے۔ کر سا۔ بسم اللہ کروا؟ کر سا بسم اللہ۔ بسم اللہ۔ فیصل صٲب چھُ وَنان، 30 سیکنڈ تھاو بار۔ گوٚو 10 سیکنڈن گوٚو اکھ، 20 سیکنڈن گژھان زٕ، 30 سیکنڈن گژھان ترٛےٚ۔ مےٚ تھوٚو أمِس مِنٹ ٹایم۔ وۄنۍ نٮ۪نٛگلاو، گوٚو 20 سیکنڈن زٕ۔ اگر ژٕ یہِ تہِ نٮ۪نٛگلاوَکھ سۭتی، 30 سیکنڈن گژھان۔ نٮ۪نٛگلاوُن چھُ، شاباش۔ وۄنۍ نٮ۪نٛگلاو سۭتۍ سۭتۍ۔ ٲسَس منٛز مہٕ تھاوٕے۔ 36 سیکنڈ۔ 36 سیکنڈ گٔژھ؟ ترٛےٚ۔ ترٛےٚ۔ آز پھُٹرو مےٚ رِکاڈٕے فیضان صٲب۔ آ۔ ژٕ کیٛاہ اوسُکھ مِنٹ تھاوان؟